بہ چھس رینٹ جائے بسان حظ مے بچہ ثور بس بیس نا کھانا سہارا حس بس یتھی پہ روپیے دس زینا تم عیالس پنس لاگان تیل آم جائے پن جائے تم پن کھین تم سن ترے ٹور رت رینٹ پکایا. السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ. ناظرین کرام امید چھو تُہۍ سٲری سُہ ٹھیٖک، اللہ تعالیٰ تھٲیِو صحت سلامت. تُہۍ چھُو وٕچھان دا کٲشُر تہٕ بہٕ چھُس تُہُنٛد کٲشِر بوے. ناظرین کرام، اکھ ویٖڈیو کِلِپ گٔے سٮ۪ٹھاہ وایرَل سوشَل میٖڈیاہَس پٮ۪ٹھ یۄس زَن واریاہ گردِش چھِ کَران سوشَل میٖڈیاہَس پٮ۪ٹھ. أسۍ کَرو سُہ تۄہہِ سۭتۍ شِیَر، مگر تَمہِ برونٛہہ چھُ یِوان تۄہہِ گُزٲرِش کَرنہٕ کہِ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھُو چَلو کٔرۍزیو سَبسکرایب تہٕ نوٹِفِکیشَن تھٲیزیو آن تاکہِ ییٚمہِ ساتہٕ تہِ أسۍ نوٚو ویٖڈیو اَپلوڈ کَرو تۄہہِ مِلہِ سارنٕے برونٛہہ تۄہہِ مِلہِ نوٹِفِکیشَن. ناظرین کرام، تۄہہِ آسیو سٹاٹَس تہِ اَمہِ ویٖڈیو کِلِپہِ اَکھ شاٹ ویٖڈیو کِلِپ وٕچھمُت، مگر أسۍ کَرو یہِ سٲرٕے ویٖڈیو کِلِپ تۄہہِ سۭتۍ شِیَر. گۄڈٕ وٕچھو تُہۍ گۄڈٕ ویٖڈیو کِلِپٕے تُہۍ وٕچھِو أمِس بایِس سۭتۍ کیٛاہ نۄقصان چھُ آمُت کَرنہٕ. اَکھ چھُنہٕ أمِس بِچارَس مکان زٔمیٖن تہِ چھُنہٕ کِہیٖنۍ، مگر تیٚلہِ تہِ آو أمِس یہِ نۄقصان دِنہٕ. بیٚیہِ مُسلمان بیٚیہِ کٔشیٖرِ ہُنٛدُے روزَن وول، أمِس سۭتۍ چھُ آمُت یہِ ظُلُم کَرنہٕ. یہِ ویٖڈیو کِلِپ وٕچھو برابر لاسٹ تام تہٕ اَمہِ پَتہٕ کَرو اَتھ پٮ۪ٹھ کَتھ، مگر ویٖڈیو وٕچھو برابر لاسٹ. ترٛےٚ ژور رٮ۪تھ رینٹ پَکایا تَتھ یِتھ پٲٹھۍ حظ مَسلہٕ. بہٕ چھُس یَتَتھ مٮ۪وٕ حظ کٕنان، فروٗٹ کٕنان، پَنُن عیال چھُس پَکناوان. رۄپیَس 400-500 چھِ زینان یَتَتھ، ژیٖرۍ چھُس عیالَس لاگان. تہٕ آز ریٹ چھِ مےٚ کَران کُس تہِ نَفر چھُ بِچار ذٲتی حظ چھا کَران کِنہٕ خۄش چھُس نہٕ یِوان یَتَتھ بِہُن میون. وۄنۍ اوس رَز ژَٹان ترٛپال ژَٹان حظ، آز کُن اَنٛد ہٮ۪تھ میٛٲنِس گَرَس حظ نار. بہٕ چھُس رینٛٹ جایہِ بَسان حظ، مےٚ چھِ بَچہِ ژور بَس بیٚیہِ چھُم نہٕ کانٛہہ سہارٕ حظ. بَس یِتھی پٲٹھۍ اوسُس رۄپیہِ دَہ زینان تِم اوس عیالَس پنٛنِس لاگان. تیٚلہِ آسہِ یِم جایی پَنٕنۍ حظ، جاے تہِ چھَم نہٕ پَنٕنۍ کِہیٖنۍ. تٔمۍ سٕنٛدۍ چھِم رۄپیہِ ترٛےٚ ژور رٮ۪تھ رینٛٹ پَکایا تَتھ بَس حظ. وٕنکٮ۪نَس تہِ اوس تقریٖباً رۄپیَس 40,000 تٕرٛہَن ساسَن حظ اوس مال یَتھ منٛز، کیٛازِ ییٚتہِ چھِ سارنٕے پَتہ بہٕ اوسُس مٮ۪وٕ لاگان اَصٕل حظ ییٚتٮ۪تھ، أتی اوسُس زینان رۄپیہِ لَگ. اگر موموٗلی پٲٹھۍ لاگان یہِ اوس نہٕ پَکان خٔریٖدار، مےٚ لوگ مال اَصٕل پٲٹھۍ حظ، مےٚ اوس خٔریٖدار تہِ پَکان اَصٕل پٲٹھۍ، مگر وٕنکٮ۪نَس حظ تھوڑا توٚتُک ٹوٹَل سوٗر حظ. تُہۍ حظ وٕچھِو وٕنکٮ۪نَس یَپٲرۍ. ناظرین کرام، تۄہہِ وٕچھِو ویٖڈیو کِلِپ، یہِ چھُس بہٕ اَکھ سون کٲشُر بوے یُس زَن رٮ۪نٛٹَس پٮ۪ٹھ چھُ وٕنکٮ۪ن بِہِتھ، یُس زَن کِرایَس پٮ۪ٹھ چھُ وٕنکٮ۪ن بِہِتھ. یہِ اوسمُت اَتھ ریڈَس پٮ۪ٹھ مٮ۪وٕ کٕنان، دَپان 30-40 اوس مےٚ یہِ مال اَتھ پٮ۪ٹھ، تہٕ پَتہٕ چھُ اوسمُت پنٛنِس عیالَس کھٮ۪وان تہٕ چٮ۪وان. مگر أمِس چھُ سہرَم فون آمُت کہِ یِتھ کٔنۍ ہَسا چھُ نار چٲنِس ریڈَس آمُت دِنہٕ. حالانکہِ یہِ چھُ دَپان ییٚلہِ ہَسا بہٕ ووٚتھُس کہِ مےٚ ہَسا چھِ خانٛدار، أمِس چھِ سٔرجٔری آمٕژ. ییٚلہِ ہَسا تٔمِس تہِ ہَسا بہٕ ییٚلہِ بوٗز سۄ تہِ ووٚتھ ہُکھ سانٕے، تٔمِس گٔے بٕلیٖڈِنٛگ پَتہٕ تَتھ. تہٕ لِہٰذا مےٚ ہَسا گوٚو یہِ نۄقصان 30-40 رۄپیہِ گوٚو نۄقصان. أمۍ چھُ پَنُن اٮ۪کاوُنٛٹ نمبر شِیَر کوٚرمُت، أسۍ تھاوو سِکریٖنَس پٮ۪ٹھ اُہُنٛد اٮ۪کاوُنٛٹ نمبر. اگر تۄہہِ طاقت آسیو 10 رۄپیہِ 10 رۄپیہِ 100 رۄپیہِ 100,000 رۄپیہِ یوٗتاہ تۄہہِ طاقت آسیو تیوٗتاہ کٔرِو أہٕنٛدِس اٮ۪کاوُنٛٹَس منٛز شِیَر، تاکہِ یہِ ہیٚکہِ ہا مضبوٗط ہیٚکہِ ہا یہِ بیٚیہِ کھڑا گٔژھِتھ. لِہٰذا اَسہِ پٮ۪ٹھ چھِ یہِ ذِمہٕ دٲری بَنان، أسۍ کَرو أمِس مَدَد تاکہِ یہِ ہیٚکہِ بیٚیہِ کھڑا گٔژھِتھ. بیٚیہِ یہِ گٔے نہٕ بدل کُنہِ سٹیٹَس منٛز یہِ حرکت کینٛہہ، یہِ آیہِ کٔشیٖرِ منٛز یہِ حرکت پیش، بیٚیہِ تہِ تَتہِ ییٚتہِ زَن اَکثریت مُسلمانَن ہِنٛز چھِ. أسۍ کَمِکۍ مُسلمان چھِ، اَسہِ کیٛاہ ژھوٚرُے دعوا چھُ، أسۍ چھِ مُسلمان. حالانکہِ ییٚتہِ زَن سٲنۍ کار وٕچھو، ییٚلہِ زَن سانٮ۪ن کارَن پٮ۪ٹھ نظر چھِ پٮ۪وان، تَتہِ چھُ شیطان تہِ مَنتھُن. ناظرین کرام، أسۍ چھِ پوٗرٕ مذمت کَران اَتھ واقعَس. یِم تہِ یہِ غلط کٲم، یِم تہِ یہِ غلط قدم آسہِ تُلمُت، یِم تہِ أمِس نۄقصان واتنو، أسۍ چھِ مذمت کَران اَسہِ. تہٕ أسۍ چھِ یَژھان کہِ اَتھ گوٚژھ فوری طور اِنصاف میلُن، أمِس بِچارَس گوٚژھ اِنصاف میلُن. تہٕ أمِس یُس زَن یہِ رقم، أمِس یُس زَن یہِ مالَس نۄقصان چھُ گوٚمُت، أمِس گوٚژھ یہِ واپَس میلُن. تہٕ تُہۍ تہِ أمِس مَدَد ہیٚکِو کٔرِتھ، سِکرینَس پٮ۪ٹھ چھُ اٮ۪کاوُنٛٹ نمبر، أمِس کٔرۍزیو مَدَد. 10 رۄپیہِ 10 رۄپیہِ یوٗتاہ تۄہہِ طاقت آسیو تیوٗتاہ کٔرۍزیو شِیَر. چلو ناظرین، میلو نہٕ أسۍ أکِس ویٖڈیوَس منٛز، تھٲیزیو تۄہہِ تِمَن خیال. بِہِو رۄبَس حوال، اَسلامُ علیکُم.